یتھ معرابس اندر کۭتیاہ ژر دِتِتھ آے۔ عزادارو، روزدارو۔ فاطمہ بنتِ اسدن دِتنس۔ لگے یِمن ژورن ہو۔ زور أمۍ یار، یِتھ پٲٹھۍ آسہِ ہے تَتھ محرابَس منٛز لَگنَے پھیران۔ تَتھ سَڑکہِ چھَکَس بَلاے لَگویا۔ فاطمہ بنتِ اسدن دِتنَس۔ لگے یِمن ژورن ہو۔ تِمن چشمن، تِمن عزادارن، تِمن روزدارن۔ زینب از آبر گیا۔ فاطمہ بنتِ اسدن۔ ییٚتہِ چھا فقیٖر؟ مےٚ دی خاک، بلاے لگے یِمن چشمن۔ ودان ودان ونو۔ کیازِ آز چھِو تُہۍ تسلی دِنہِ آمٕتۍ زینبس سۭتۍ۔ آز چھِو پتہٕ والٮ۪و تسلی دِنہِ آمٕتۍ امام حسینس۔ تتھ محرابس اندر کۭتیاہ ژر دِتِتھ آے۔ عزادارو، روزدارو۔ فاطمہ بنتِ اسدن دِتنس۔ لگے یِمن ژورن ہو۔ فاطمہ بنتِ اسدن دِتنس۔ لگے یِمن ژورن ہو۔ پرنہِ امہِ زیادٕ پرنہِ۔ واللہ بہٕ گوس مطمئن، بہٕ گوس مطمئن، گۄڈٕ کڑو نرِ نٮ۪بر، نرِ کڑو نٮ۪بر۔ دپو خدایا، یِم کورِ وٲلۍ، یِمن کورِ ہُنٛد مُشکِل، یا تَمہِ ورٲے مُشکِل، خدایا، واسطہٕ چھُ یِہوٚے روزدار مُشکِل کُشا۔ سارنٕے ہٕنٛدٮ۪ن مُشکِلن کر آسان، سارنٕے ہٕنٛدٮ۪ن حاجتن کر رَوٲیی۔ عزادارو۔ بلاے لگے زور۔ لگے یِمن زوران ہو۔ بس، بس، بس۔ اے پترا، لٔج سا یتھ دید قربان یِمن زورن، یِمن زورن۔ دپان اوٚش چھُ جٲری، یہِ اوٚش پیوٚو، دسایہِ مُبارک شیرِ خۄدا۔ أمۍ کوٚر عرض ییٚتہِ، وٕنکیٚن عالمس خوشی، مگر ژےٚ کیٛازِ ودان؟ ژےٚ کیٛازِ اوٚش جٲری؟ دوٚپنس پترا، مےٚ آیہِ بدلٕے زور یار۔ تِم کم زور ٲسۍ؟ تِم ٲسۍ تتھ محرابٕکۍ زور۔ ییٚلہِ شیرِ خۄدایس ضرب آو، ابن ملجمن ضرب لٲج، پٔتِس پٮ۪ٹھ دیُت انسان کُنہِ شیرِ خۄدایس، دپان ضربن کتہِ کرنہٕ لٲیِتھ۔ شیرِ خۄدایس کوٚرُن شِکاف سرس، دپان پننیو حسنینو تُل، پننیو حسنینو تُل، واتنووُکھ مالہٕ خان۔ دپان دوٗرے لٲے آواز، امام حسن مصطفیٰ۔ کس لٲے آواز؟ بیٚنہِ دِتھ جنابِ زینب۔ یو عزادارو، اگر کوٗر چھِ آسان دوٗر تہِ لٔجمٕژ، مگر أمِس چھُ اُمید آسان ماجہِ۔ دپان مےٚ چھِ ماجہِ۔ اگر مُصیبت یِیَم، اگر غم یِنم، بہٕ گژھٕ ماجہِ، ماجہِ تہِ آواز تَمہِ ساتہٕ ماجہِ۔ اما عزادارو، دپان ییٚلہِ امام حسن مصطفیٰ آواز لٲج، آواز کیٛاہ لٲیِن؟ زینب! اَسہِ ووٚن یہِ باب، اَسہِ ووٚن یہِ باب۔ بہٕ گژھٕ عذاب جناب زینب کِتھ پٲٹھۍ آسہِ جناب؟ دَپان لارِ، لارِ، لارِ۔ جناب زینب، دوٚپُن، میون بابے وارٕ کار درٛاو یورٕ۔ دَپان، بوے کیٛاہ چھُکھ دَپان، اَسہِ ووٚن یہِ باب۔ دَپان، ییٚلہِ جناب زینب ووت، ییٚلہِ جناب زینب ووت شٲدَس پٮ۪ٹھ بابَس۔ اَتہِ وُچھ بابس سرِ مُبارکس منٛز خوٗن جٲری۔ خطاب گوٚمُت جناب زینبن کٔر یہِ۔ دوٚپنس، مالیو، مےٚ چھُنا شام واتُن۔ یِم کتہِ یِن قبرو منٛز؟ یِم کتہِ یِن واپس یِم قبرن شۄنٛگن؟ راتھ ترٛٲوِتھ ژلان، مالٮ۪ن دۄکھٕ لگان۔ آ، مالیو، تِم کتہِ یِن یِم شۄنٛگن؟ راتھ ترٛٲوِتھ ژلان، تِم کتہِ یِن؟ چھا ترٛٲوِتھ ژلان کورٮ۪ن؟ زینب، برونٛہہ کُن پکھ، برونٛہہ کُن پکھ۔ ییٚلہِ ووت زینب نزدیٖک گٔیَس، دوٚپُس، اَکہِ اَتھِ کر تھپھ اِمام حسن مُجتبیٰ، بیٚیہِ اَتھِ کر تھپھ حُسین شہیٖد کربلا۔ دَپان ییٚلہِ جناب زینبن پنٛنیو دستِ مُبارکو سۭتۍ یِمن دۄن بالن، دوٚپنَس، بابا، کیٛاہ چھُو کرُن؟ دوٚپنَس، زینبا، ژٕ کٔرۍزٮ۪م تسلیم۔ ژٕ کٔرۍزٮ۪م تسلا حُسینس، اِمام حسنس۔